السلام علیکم، خۄش آمدید چھَس تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بناوو أسۍ گنٛڈٕ تہٕ ماز۔ اَسہِ چھُ یہِ ہٮ۪تھ 1 کِلوٗ ماز تہٕ اَکھ پاو گنٛڈٕ نیُمُت۔ ساروی کھۄتہٕ گۄڈٕ کَرو أسۍ پریشر کُکرَس منٛز تیٖل ایڈ تہٕ یہِ تھاوو أسۍ گیسَس پٮ۪ٹھ۔ تیٖل گرم گژھنہٕ پتہٕ کَرو أسۍ اَتھ منٛز دالچیٖن، بَجہِ ٲل، سبٕز ٲل، زیوٗر۔ یہِ کَرو أسۍ ہلکہٕ فرٛاے۔ وۄنۍ کَرو أسۍ اَتھ منٛز گنٛڈٕ ایڈ۔ بیٚیہِ کَرو أسۍ اَتھ منٛز ماز ایڈ۔ یہِ چھُ اَسہِ برٛونٛہٕے صاف پٲٹھۍ چھٔلِتھ تھوٚمُت۔ أسۍ تھاوو وۄنۍ اَتھ لِڈ بنٛد۔ أسۍ تھاوو اَتھ توٚتام لِڈ بنٛد، یوٚتام اَتھ یہِ آب سورُے شرٛوپہِ۔ 5 مِنَٹ گٔژھِتھ چھُ اَتھ سورُے آب شرٛوپیومُت۔ وۄنۍ کَرو أسۍ اَتھ منٛز مصالہٕ ایڈ۔ یہِ ہٮ۪تھ کَرو أسۍ مرژٕوانٛگن، لیٚدٕر، بٲدیان پاوڈر، شونٛٹھ، گرم مصالہٕ، نوٗن، رُہن پیسٹ 1 چمچہٕ۔ 2-3 مِنٹن دِمو أسۍ اَتھ بیٚیہِ تٔلیُن، یوٚتام یِم مصالہٕ اَصٕل پٲٹھۍ مِکٕس گژھن۔ وۄنۍ کَرو أسۍ اَتھ منٛز 1 گِلاس آب ایڈ۔ وۄنۍ کَرو أسۍ اَتھ لِڈ بنٛد تہٕ 2-5 سیٖٹی دِنَس تام پرٛارو۔ 5 سیٖٹی دِنہٕ پتہٕ تُہۍ ہیٚکِو وٕچھِتھ، یہِ ماز چھُ بالکل تیار۔ یہِ چھُ بالکل ریڈی سٔرو کرنہٕ خٲطرٕ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ أزِچ یہِ میٲنۍ ریسِپی پسنٛد آمٕژ۔ اگرے تۄہہِ میون ویٖڈیو پسنٛد آوٕ، ویٖڈیو کٔرۍزیو لایک، شیئر، کومٮ۪نٛٹ، بیٚیہِ کٔرۍزیو میٲنۍ چینل تہِ سبسکرایب۔ شُکریہ۔